السلام علیکم ڈیئر سٹوڈنٹس تو أزکِس ٹاپکس منٛز وٕچھو أسۍ کِنٛگڈم پلانٹیٖچ کلاسفِکیشن تہٕ اتھ منٛز یِم تہِ کلاسز یِن پتہٕ یِم ڈِفرنٹ گروپس یِن تِم چھِ اسہِ ڈِسکس کرٕنۍ ڈِٹیلس منٛز ساروی کھۄتہٕ گۄڈٕنیتھ وٕچھو أسۍ اتھ منٛز یُس تھیوفراسٹس اوس تھیوفراسٹن ہسا کٔر ساروی کھۄتہٕ گۄڈٕنیتھ کِنٛگڈم پلانٹیٖچ کلاسفِکیشن اس نے یہاں پے کِنٛگڈم پلانٹ کو ڈِوایڈ کیا تھا چار گروپس میں ہربس شربس انڈر شربس اینڈ ٹریٖز اینڈ دِس واز دَ آرٹِفِشَل سِسٹَم آف کلاسفِکیشن اَتھٕے آرٹِفِشَل سِسٹَم آف کلاسفِکیشنَس منٛز آسوٕ تۄہہِ یہِ تہِ یاد تھوٚومُت کہِ یُس ہسا کارلَس لیٖنِیَسَن دیُت سِسٹَم آف کلاسفِکیشن تٔمۍ سٕنٛدِس سِسٹَم آف کلاسفِکیشنَس ٲسۍ أسۍ وَنان سیکچُوَل سِسٹَم آف کلاسفِکیشن سیکچُوَل سِسٹَم آف کلاسفِکیشن دِژے کارلَس لیٖنِیَسَن وہ دِیا تھا کارلَس لیٖنِیَس نے and he divided the plants any flowering plants jo isne diye the yahan pe usually divided them into on the condition of the stem and their fusion their number their polygamous condition monogamous monoecious condition dioecious condition extra us condition pe isne plants ko divide kiya tha iska as it involved the sexual structures as such it is known as the sexual system of classification both of them are the artificial systems اَمہِ پَتہٕ پَکو أسۍ برونٛہہ کُن وٕچھو أسۍ یُس نیچرَل سِسٹَم آف کلاسفِکیشن اوس سُہ ہسا دیُت گۄڈٕنیتھٕے کٔمۍ شِمپَن تہٕ بیٚیہِ اِکلارَن ہسا دیُت کِنٛگڈَم پلانٹی خٲطرٕ تہٕ اَتھ منٛز کوٚرُکھ یِمو دۄنوٕے سایٹِسٹو الگ الگ کٲم کیاہ ووٚنُکھ کہِ یہِ ہسا کَرہوکھ أسۍ دۄن سَب کِنٛگڈَمَن منٛز ڈِوایڈ أکِس تھووُکھ ناو کِنٛگڈَم أکِس تھووُکھ ناو کرٛپٹوگیمی تہٕ بیٚکِس ہسا تھووُکھ ناو فینیروگیمی پَتہٕ کٔرٕکھ کٲم یُس کرٛپٹوگیمی ٲس تَتھ کٔرِکھ ترٛےٚ ڈِوِجَنٕز ترٛٮ۪ن ڈِوِجَنَن منٛز کُس کُس اوس یِوان تھیلوفایٹا اوس یِوان برایوفایٹا اوس یِوان ٹیرڈوفایٹا اوس یِوان ٹھیٖک چھا تہٕ یُس فینیروگیمی اوس فینیروگیمیَس منٛز ووٚنُکھ تَتھ ہسا چھِ اَکُے ڈِوِجَن یِوان سپرمیٹوفایٹا تہٕ سپرمیٹوفایٹا کوٚرُکھ یَتھ دۄن سَب ڈِوِجَنَن منٛز ڈِوایڈ أکِس تھووُکھ ناو جِمنوسپرمٕز بیٚکِس تھووُکھ ناو اینجوسپرمٕز ٹھیٖک چھا تَتھ آیا سَمٕجھ شاباش تھٲیتو تُہۍ یوکُن نظر چوٗنٛکہِ اَسہِ نِش چھِ یَتَس آمٕتۍ وٕنکیٚنَس پانٛژھ سَب گرُپ کِنٛگڈَم پٕلانٹیٖیَس منٛز یُس سون نیچرَل سِسٹَم آف کلاسفِکیشَن چھِ اَتھ نیچرَل سِسٹَم آف کلاسفِکیشنَس منٛز چھِ اَسہِ نِش پانٛژھ گرُپ نَمبر فٔسٹ گرُپ ہَسا گوٚو تھیلوفایٹا برایوفایٹا گوٚو سیکَنٛڈ ٹیرڈوفایٹا گوٚوُس تھٲڈ جِمنوسپرمَس گوٚوُس فورتھ اینجوسپرمَس ہَسا گوٚوُس فِفتھ گرُپ یِم پانٛژھ گرُپ ہَسا چھِ یَتھ منٛز اَسہِ پَرٕنۍ اینجوسپرم چھِ أسۍ پَتہٕ لیٹَر آن ڈِوایڈ کَران اِنٹو مونوکاٹٕس تہٕ ڈایکاٹٕس ٹھیٖک چھا یِمَن پانٛژَن گرُپَن ہٕنٛز ڈِٹیل ڈِسکَشَن ہَسا چھِ اَسہِ یَتھ منٛز کَرٕنۍ اَلبَتہ یہِ کِنٛگڈَم پلانٹی کِتھ کٔنۍ کوٚر اَسہِ کرٛپٹوگیمَن منٛز تہٕ فینیروگیمَن منٛز ڈِوایڈ کیٛاہ چھِ اَڑٮ۪ن أسۍ وَنان یَتَس کرٛپٹوگیمٕز کیٛاہ چھِ اَڑٮ۪ن أسۍ وَنان یَتَس فینیروگیمٕز اَتھ پٮ۪ٹھ ترٛاوو أسۍ اَکھ نظر تُہۍ تھٲیِو بوڈَس کُن نظر یَتَس وٕچھ سا گوٚبرٕ میانیو کرٛپٹوگیمٕز ہسا گٔے تِم پٕلانٛٹٕس یِمَن ہسا سیکس آرگَنٕز یا یِمَن ہسا سیکس آرگَنٕز آسَن اِنویزِبٕل یہِ کرٛپٹوگیمی ایکچُؤلی وٲڈ یُس چھُ سُہ ہسا آو ڈِرایو کرنہٕ گرٛیٖک وٲڈ پٮ۪ٹھ یَتھ اوس ناو کرٛپٹوس کرٛپٹوسُک مطلب گوٚو اِنویزِبٕل یا اَمیُک مطلب گوٚو کَنسیٖویبٕل کَنسیٖوٕڈ یا اَمیُک مطلب ہسا گوٚو ہِڈٕن کَنسیٖلٕڈ یا اَمیُک مطلب ہسا گوٚو ہِڈٕن اَمیُک مطلب گوٚو کرٛپٹوسُک مطلب گوٚو اِنویسِبٕل گرٛیٖکَس منٛز یا کَنسیٖلٕڈ یا ہسا گوٚو ہِڈٕن یِم أمۍ سٕنٛدۍ سیکس آرگَنٕز چھِ آسان تِم ہسا چھِ ہِڈٕن آسان کیٛاہ چھِ آسان ہِڈٕن سیکس آرگَنٕز یعنی یَتھ منٛز چھِ آسان ہِڈٕن سیکس آرگَنٕز یا ہٮ۪کو أسۍ اَتھ منٛز بیٛاکھ ناو ؤنِتھ یِم کرٛپٹوگیمٕز چھِ آسان یِم ہسا چھِ آسان سیٖڈ لیس پٕلانٛٹٕس دیٖز آر سیٖڈ لیس پٕلانٛٹٕس تہٕ بیٚیہِ ہٮ۪کو أسۍ یہِ تہِ ؤنِتھ یِمَن منٛز دوز پٕلانٛٹٕس وِچ ڈوٗ ناٹ فٕلاوٲرٕس نو فٕلاورِنٛگ ہسا چھِ یِمن منٛز ہسا چھِنہٕ فٕلاورِنٛگ گژھان کِہیٖنۍ زٕ ژور ناو ہسا وَنہِ مےٚ تۄہہِ یَتَس یِم کرٛپٹوگیمَن منٛز بیٚیہِ وَنہٕ بہٕ اَکہِ پھِرِ تاکہِ کَنفیوٗجَن گژھِ نہٕ روزُن کِہیٖنۍ کرٛپٹوگیمی کرٛپٹوس میٖنٕز گرٛیٖک وٲڈ کرٛپٹوس اِز دَ گرٛیٖک وٲڈ وِچ میٖنٕز کَنسیٖلٕڈ آر وِچ میٖنٕز دَ ہِڈٕن آر وِچ میٖنٕز اِنویزِبٕل it means that their sex organs are invisible they do not produce the flowers and there are no flowers they are as such the seedless plants clear cha isse aage hum yahan pe beta padhenge jo hamare paas phanerogamy hai phanerogamy phanerogamy yani phaneros
This word has been also been derived from the Greek word. Ita Greek word pe derive karna ta chhe sana phaneros. Phaneros ko matlab hasa go visible. Yani yum yemes yatmas asan sex organs to masa chhe asa visible. Ya ismano yatmas je masa flower chhe asa flowers asa chhe yatmas visible asa yum asa chhe flowers produce kare. Yele flowers kara produce o masa ko emek matlab sa go o masa chhe fruits te produce kara o masa chhe seeds te produce kara. Bimar bike fir phanerogamic matlab sava go seeded plants, those plants which produce the seeds whose sex organs are visible. Phaneros means visible, cryptos means hidden, gamos means marriage. Theek chha gubra, ya sa gay phanerogamous. Spermatophyta matlab kaisa go tatma seeded plants tatma chema gymnosperms to angiosperms yama. Clear chha? تمہ پتہ اگر اس تھوڑا بہت بیک طریقہ ہیکو کلاسفکیشن کرتھ سون کنگڈم پلانٹ یہ سا ہوں دون کنگڈم دون ڈوجن میں دون گروپن مز ہوں یہ بیک طریقہ یتس ڈوائڈ کر سو وچو تو یوکن کنگڈم اس سون پلانٹ ات ہوں بیاکھ اخ ڈوجن یتس کر اڑین ہوں اس یت مز ونت نان ایمبریو فائٹس نان ایمبریو فائٹس اڑین ہسا اس ونان یتس ایمبریو فائٹس embryophytes. ٹھیک embryophytes یم تم ہسا گئے تم پلانٹ گروپ یم مزا ایمبریو بنا تو الگی وغیرہ ہسا ساری پلانٹس ٹور گروپس ات مزہ بریو فائٹا ٹیریڈو فائٹا جمنوسپرمس اینجیوسپرمس تم مزا ایمبریو فارمیشن گا گو بہ ون یتس اس ہسا ایمبریو فائٹس ات مزہ گوبر میون بریو فائٹس ات مزا ٹیریڈو فائٹس ات مزنوسپرمس ات مزنجوسپرمس وین ایز اس ہسا نان ایمبریو فائٹس یت مزا نو ایمبریو فارمیشن یمن ہسا ایمبریو فارمیشن گا اس لیے ہسا یت مزہ اخ گروپ یہ سا گو تھیلو فائٹا یعنی تھیلو فائٹاس مزہ اکوی گروپ سا گو ایلگی ایلگی ہسا یتس نان ایمبریو فائٹس یہ ہسا ایمبریو فائٹس تف مجھ ٹور گروپس یو ٹھیک کرپٹوگیمن مز ہیک یہ ونت ات مزا ہے میجارٹی یہ ہسا تم مزا ایمبریو بنا یعنی ہسا بریو فائٹس ٹیریڈو فائٹس جمنوسپرم بریو فائٹس ٹیریڈو فائٹس اتم تمہن مجھے ایمبریو بنا ایلگین مجھے کرپٹوگیمن مز ایمبریو بنا ایمبریو فارمیشن ٹیکس پلیس اور ایدر اٹ کین ناٹ ٹیک پلیس ٹھیک اب یہاں پہ ہمیں کیا کرنا ہے بیٹا سب سے پہلے ہم یہاں پہ آپ ڈسکس کریں گے تھیلو فائٹا کے جنرل کریکٹرسٹک فیچرز کو ٹھیک ہے اب یہی ہم ڈسکس یہاں پہ کریں گے چلیے وہی دیکھتے ہیں ہم یہاں پہ تھیلو فائٹا تھو تو نظر یوکن اس تھیلو فائٹا ورڈ یہ تہ ہسا گریک ورڈ پہ ڈرائیو آمت کر تھیلوس مینس ہسا گئے تھیلوس مینس اس سا گو تھیلس لائک سٹرکچر وچ مینس انڈفرنشیٹڈ پلانٹ باڈی تھیلوس مطلب ہسا گو یتس تھیلوس امیک مطلب ہسا گو انڈفرنشیٹڈ تو فائٹوس مینس ہسا گو یا فائٹون مینس ہسا گو پلانٹ باڈی یا فائٹوس مینس گو پلانٹ باڈی یعنی سہ پلانٹ باڈی اس ڈفرنشیٹ آس گ سُہ مطلب کیا گوٚو سمجھ ووٚنوٕ تۄہہِ کینٛہہ یوکُن تھٲیِو نظر أسۍ چھِ ونان یُس ہسا پٕلانٛٹ آسان چھِ تتھ منٛز چھِ روٗٹ سِٹم تہٕ لیٖف آسان ڈِفرنشیٹ گٔمٕتۍ تھیلس آسوٕ تۄہہِ بوٗزمُت امہِ برونٛٹھ فنگاین منٛز تتھ منٛز ووٚنوٕ مےٚ تۄہہِ یہِ ہسا چھُ کمپوز آسان گوٚمُت ہایفیَن ہُنٛد مگر یُس تھیلسٕچ ٹروٗ ڈیفنیشن چھِ سُہ چھِ أسۍ ونان اِٹ اِز دیٹ سٹرکچر وِچ اِز ناٹ ڈِفرنشیٹِڈ اِنٹو روٗٹ سِٹم اینڈ لیٖوز دیٹ سٹرکچر اِز نون ایز دَ تھیلس یعنی یِم ہسا تھیلو فایٹا چھِ آسان دے ہیو دَ تھیلس لایک پٕلانٛٹ باڈی یِمن ہُنٛد یُس پٕلانٛٹ باڈی چھِ آسان سُہ ہسا چھِ تھیلوایڈ آسان یہِ ہسا چھِ نان ویسکیوٗلر آسان گوٚو یتس تھٲیِو تُہۍ گۄڈنیُک اکھ پویِنٛٹ یتھ منٛز یاد یِم ہسا تھیلو فایٹا چھِ آسان دے ہیو تھیلوایڈ پٕلانٛٹ باڈی یِمن منٛز ہسا چھِ آسان تھیلوایڈ پٕلانٛٹ باڈی پٕلانٛٹ باڈی مطلب یِمن ہسا چھِ آسان انڈِفرنشیٹِڈ پٕلانٛٹ باڈی یعنی یِمن منٛز چھِ تھیلس آسان تھیلس مطلب کیاہ گوٚو یتھ منٛز نہٕ روٗٹ سِٹم تہٕ بیٚیہِ لیٖف آسان چھِ ڈِفرنشیٹ گوٚمُت کینٛہہ تتھ چھِ أسۍ ونان تھیلس نمبر سیکنڈ کیریکٹرسٹِک فیٖچر تھٲیِو تُہۍ یتھ منٛز تھیلو فایٹان منٛز یاد
دو ایمبریو فارمیشن یمن منچ گسان ایمبریو فارمیشن کہین نو ایمبریو فارمیشن ٹھیک چھا گبرا نمبر تھرڈ پوائنٹ تھو تھی یت مز یاد سنگل سیلڈ سیکس آرگنز یمن ہسا چھ آسان سنگل سیلڈ سیکس آرگنز آسان یم سیکس آرگنز ہسا چھ بیٚیہِ آسان نان جیکیٹڈ تم ہسا چھ نہٕ کورڈ آسان کیٚنٛہہ دے آر نان جیکیٹڈ سیکس آرگنز سنگل سیلڈ اینڈ نان جیکیٹڈ سیکس آرگنز آر دیر بیاکھ اکھ کیریکٹرسٹک فیچر تھو تھی یتھ مز یاد یم ہسا چھ آسان نو ویسکیولر سسٹم ویسکیولر سسٹم ہسا چھ نہٕ یمن منٛز ڈیولپ آسان گوٚمُت کہیٖنۍ اتھے سۭتۍ تھو تھی بیاکھ اکھ کیریکٹرسٹک فیچر یاد سُہ گوٚو یمن منٛز ہسا چھ آسان نو میکنیکل ٹشو فارمیشن نو میکنیکل ٹشو یم سٲری ؤنمو تۄہہِ مےٚ یاد یِم ہسا چھِ تھیلو فایٹان أتۍ جنرل کیریکٹرسٹک فیچر یا أسۍ وَنو اتھ منٛز ڈایگنوسٹک فیچٲرس کُس کُس تھیلایڈ پٕلانٹ باڈی نو ایمبریو فارمیشن سنگل سیلڈ سیکس آرگنز یا نان جیکیٹڈ سنگل سیلڈ اینڈ نان جیکیٹڈ سیکس آرگنز نو ویسکیولر ٹشو فارمیشن ہسا چھِ تِمن منٛز گژھان نو میکنیکل ٹشو فارمیشن ہسا چھُ یِمن منٛز گژھان یہِ چھُس بہٕ کران کٲم یہِ چھُس بہٕ وَنان تھیلو فایٹان تہٕ اتھ تھیلو فایٹاس منٛز ہسا چھِ سِنگل گرُپ اکھ سِنگل گرُپ ہسا چھِ تتھ ہسا چھِ أسۍ وَنان ایلگی ٹھیٖک چھا وۄنۍ پَرو أسۍ تیٚلہِ اکھ پَرو ایلگین مُتعلِق برایوفایٹان مُتعلِق ٹیروفایٹان مُتعلِق جِمنوسپرمن مُتعلِق اینجیوسپرمن مُتعلِق ہسا پَرو أسۍ وۄنۍ تہٕ گۄڈٕنیٚتھ کرو أسۍ سٹارٹ یتس ایلگین مُتعلِق ایلگین ہٕنٛدۍ سیلنٹ فیچٲرٕس ہسا وٕچھو أسۍ یتس تھٲیِو سا گوٚبرو یوکُن نظر بوڑس کُن ایلگی یُس ایلگی وٲڈ چھُ تمیُک مطلب ہسا گوٚو سی ویٖڈ سی ویٖڈ زیادٕ پہنتھ چھِ یِم لَبنہٕ یِوان مویسٹ ہیبِٹیٹن منٛز یعنی میریٖن واٹرن منٛز ہسا چھِ یِم ایلگی زیادٕ پہنتھ لَبنہٕ یِوان تھٲیتو تُہۍ یوکُن نظر ایلگیَن منٛز وٕچھو أسۍ یِمن ہٕنٛدۍ گوٚبُر سیلنٹ فیچٲرٕس اور اس میں سب سے پہلے ہم یہاں پہ دیکھیں گے اکرنس Where are these found? These algae are usually, found in the aquatic habitats, aquatic and moist habitats. The aquatic habitat was, yahan pe aasun tum yatas marine water forms, to ya hakna tum yatas fresh water forms. Theek cha? Kaha hai samajh? چوٗنٛکہِ تۄہہِ چھو پَتہ یِم ہسا پٕلانٛٹٕس چھِ آسان تِم ہسا چھِ آسان کلوروفِلَس تہٕ یِم ایلگی چھِ یِم ہسا چھِ کران موڈ آف نیوٗٹرِشن یُس یِمن آسان چھِ سُہ ہسا چھُکھ آسان فوٹو آٹوٹرافِک نیوٗٹرِشن دے شو دَ فوٹو آٹوٹرافِک موڈ آف نیوٗٹرِشن ٹھیٖک چھا تہٕ نمبر سیکنڈ وٕچھان چھِ أسۍ یِمن ہُنٛد یَتس نمبر سیکنڈ یُس ہسا یِمن ہٕنٛز باڈی چھِ آسان یعنی یِمن ہٕنٛز پٕلانٛٹ باڈی یُس آسان چھِ یِمن ہٕنٛز پٕلانٛٹ باڈی ہسا چھِ أسۍ وَنان تھیلس ٹھیٖک چھا یُس یہِ تھیلس چھِ اتھ سٲرسٕے پٕلانٛٹ باڈی أنٛدۍ أنٛدۍ ہسا چھِ آسان اکھ کَور کٔرِتھ تتھ کَورس ہسا چھِ أسۍ آسان میوٗسِلیجنس کَور بیٚیہِ بوٗزِو اکہِ پھِرِ ایلگیَن ہٕنٛز پٕلانٛٹ باڈی چھِ أسۍ وَنان تھیلس آر تھیلایڈ پٕلانٛٹ باڈی which is covered by mucilaginous layer. امہِ میوٗسِلیجنس لیرٕچ کٲم ہسا چھِ پروٹیکشن کرٕنۍ یتس لیکھٕ بہٕ ییٚمِچ کٲم ہسا چھِ پروٹیکشن اِٹ پرووایڈز دَ پروٹیکشن مگر یہِ کمہِ خٲطرٕ چھِ پروٹیکشن کران نمبر فٔسٹ اکھ چھِ یہِ پروٹیکشن کران فرام دَ گروتھ آف اِپِفایٹس نمبر سیکنڈ فرام دَ ڈِکینٛگ آن دَ واٹر بیٚیہِ بوٗزِو چوٗنٛکہِ یہِ چھِ میوٗسِلیجنس لیر آسان سٲرسٕے ایلگیَن ہٕنٛز پٕلانٛٹ باڈی منٛز یہِ چھِ أمِس گۄڈٕچ فنٛگشن پروٹیکشن کران اِپِفایٹس پٮ۪ٹھ گروتھ آف دَ اِپِفایٹس اتھ پٮ۪ٹھ ہٮ۪کن نہٕ باقٕے پٕلانٛٹٕس گرو گٔژھِتھ کینٛہہ ٹھیٖک چھا گٔے اِپِفایٹن ہٕنٛدۍ یہِ چھِنہٕ اِپِفایٹن گرو دِوان کرنہٕ کینٛہہ پروٹیکشن فرام دَ گروتھ آف اِپِفایٹس نمبر سیکنڈ پروٹیکشن فرام دَ ڈِکینٛگ اِن دَ واٹر آر ڈِکمپوزِشن اِن دَ واٹر یِم ایلگی چھِنہٕ سہل سہل ڈِکمپوز یا ڈِکے گژھان آبہٕ سۭتۍ آبس منٛز کینٛہہ کٕلیر چھا تمہِ پتہٕ پکو أسۍ برونٛٹھ کُن یُس یِمن ہٕنٛز یُس پٕلانٛٹ باڈی چھِ یعنی تھیلایڈ پٕلانٛٹ باڈی چھِ یتھ أسۍ یُس أسۍ وَنان چھِ یُس ہسا نان ویسکوٗلر نیچر چھِ آسان اتھ چھِ مُختلِف شیپٕس ہٮ۪کان ٲسِتھ
یہ کہ اسید یونی سیلولر تہ یہ کہ ملٹی سیلولر تہ اسید یہ کہ سیونوسائٹ تہ اسید یہ کہ فلامنٹس فارم تہ اسید یہ کہ اتن ہیٹروٹرکس فارم تہ اسید سفامس فارم تہ اسید یہ اسید سوئی اخ نظر تراو اسیم سن یوز ایم سن باڈی فارم یا سٹرکچر یوز اسا چ ات من کم قسم باڈی چ اسا انس یوز تھیلائیڈ پلانٹ باڈی چ اسا س قسم قسمن ہا چ اسا الگین من یہاں پہ ایک نظر ڈالیں گے تھیلس اور تھیلس اور پلانٹ باڈی ٹھیک ہے پلانٹ باڈی جو یہاں پہ ہے تو پلانٹ باڈی کین بی ایدر یونی سیلولر یا سا ہے کہ ایسے یونی سیلولر پلانٹ باڈی یونی سیلولر پلانٹ باڈی وچھو تھی ان کیس آف کلامائیڈوموناس مزا سا چھے آسا ٹھیک چھا نمبر سیکنڈ چھے سات مز ونا سیونوسائٹک کولونیل پلانٹ باڈی چھ لب نگا سا وال واکسس مز نمبر تھرڈ وچھو سفونس پلانٹ باڈی ساسا چھ لب نگا یمان کات مز وچیریا اس مز یہ ہونا تے سمجھ کی کولونیل مطلب کیا گو وچھو یوس کلامائیڈوموناس چھنا سچ یونی سیلولر کیت کنا سا یونی سیلولر اے کیت کنا امیش کپ شیپڈ سٹرکچر یمک سٹرکچر کور اس بہرحال لیٹر آن ڈسکس اصل پر ول واکس یوس اسا چھ اتھ مچ وریا یونی سیلولر یماس الگ چھ اسا تم چھ اتھ مز اسا ایگریگیٹ گمت بنا وا چھ کالونی تا چھ سنا ول واکس کالونی کیت کنا تھو نظر کیت کنا چھ کالونی کیت کنا کالونی مز اسا وریا الگ اسا چھ ایکسی کالونی مز اسا اے کیت کنا یہ گے کولونیل الگ ہسا کت کن ٹھیک چھا تمہیں پہ ونان اس یہ کولونیل وال واکس کالونیل فارم یہ گئے ون میں وال واکس مسان اس سفونس وچیریا مز سفونس فارم مطلب کیا گئے سفونس سمجھان بروٹ کر بہم ات مز ون تھی بیاکھ اخ فارم ہسا تک ونان فلامنٹس یعنی اس تھیلس سہ ہسا فلامنٹس تو فلامنٹس ہیکن یتھ برانچڈ تہ ٹرو برانچنگ اٹ کین بی برانچڈ یا ہیکن تم یتھ ان برانچڈ تہ کوشچن ہیکو تھی انٹرنسس مز دتھ پوچھا جا سکتا ہے کوشچن فلامنٹس برانچڈ فارمز آف الگی فلامنٹس ان برانچڈ فارمز آف الگی برانچڈ فارمس مز وچھو تھی کلائیڈوفورا ٹھیک چھا تو ان برانچڈ فارمس مز وچھو تھی یولوتھریکس یس نوس کتاب پیٹھ سے ڈایاگرام بنائت یولوتھریکس یا سپائرو گیا اس مطلب ٹھیک چھا گبرا پتہ تم فلامنٹس مطلب کیا گو ات مزہ سیلس تم ہسا فلامنٹس سٹرکچر بناوان یت کن فلامنٹس سٹرکچر بناوان یہ بناو یتس یولوتھریکس سٹرکچر ایک یہ گو فلامنٹس فارم تو فلامنٹس ہیکو تھی ات مز برانچڈ تہ اسیت برانچڈ مطلب گو یت ہیکن برانچس ات کن نیرت ات کن یا ہیکن ان برانچڈ بنائت ٹھیک چھا البتہ تمہیں پتہ کرو اس کام چونکہ فلامنٹس فارمس مز تھی وچان یتس ہسا سیپٹا سیلز بنیامس یتس سیپٹم فارمیشن یتس گمت توے یہ ملٹی سیلولر البتہ اس سفونس فارمس مز کیا کام گسان ات مز اس فلامنٹ ہسا ان سیپٹیٹ تتھ ہسا کانہہ تہ کراس والس ات مز ڈیزولیوشن آف کراس والس گسان یہ کراس والس ڈیزولیوٹ گسان امیک مطلب گو ہسا نیوکلیس اس فلامنٹ اس یہ ہسا بنان ملٹی نیوکلیٹڈ سٹرکچر تب ملٹی نیوکلیٹڈ سٹرکچر ہسا ونان سفونس کنڈیشن اس لبن وچیریا مز کچھ سمجھ ویری گڈ تو تمہیں پتہ پکان اس بروٹھ کن بیاکھ اخ سپیشلائزڈ کریکٹرسٹک فیچر زپیشلائزڈ کریکٹرسٹک فیچر ونمو بہت یتھ مز یہ ون اس فلامنٹس فارمز ہسا زپیشلائزڈ کریکٹرسٹک فیچر ون بہت پانو بہت یتس یاد اخ ہسا گو کی ہسا ہیٹروٹرائکس سپیشلائزڈ فیچرس کی ہسا یت مز ہیٹروٹرائکس الگی تو کی ہسا یت مز تمن ہسا ونان ڈینونس کیلپس کیا گئی ہیٹروٹرائکس فارمس کیا گئی
ننو تو تھوڑا بہت تروہ تھی فکر یت ہڈیوروٹرائکس نیچر ات من پلانٹ باڈی اس تھلس اس دون سسٹمن مجھے یعنی مجھے ڈوائڈ آپ گوت اکس ونان کریپنگ سسٹم یا پراسٹیٹ سسٹم بیس ہسا ونان ات مجھے اریکٹ سسٹم یہ گو ہڈیوروٹرائکس سسٹم یت مجھ تھلس دون سسٹمن مجھے ڈوائڈ گوت ہڈیوروٹرائکس فارمس مز اریکٹ فارمس مز ٹھیک تک یہ ہڈیوروٹرائکس ہیبٹ از فاؤنڈ دس از فاؤنڈ ان کیس آف گرین ایلگی یہ گرین ایلگی ان مجھے لبن ٹھیک ہے برا تمہ پہ ونان کیلپس کیا گئی کیلپس مطلب ہسا گئی میسو پلانٹ باڈی اٹس اے میسو پلانٹ باڈی میسو پلانٹ باڈی یہ میسو پلانٹ باڈی کیا ات مجھے برانچڈ ہائف برانچڈ سٹرکچر برانچڈ تھلس ٹری لائک سٹرکچر تک مجھے بناوا یہ کریکٹرسٹک فیچر ہسا لبن براؤن ایلگین مز براؤن ایلگین مز کتا سمجھ یہ کر ات مز کت سٹرکچرس متعلق ان کم فارمز ہیکن یونی سیلولر ملٹی سیلولر فلامنٹس یا ہیکن تک کالونیل یا سیونوسائٹک سپونس ٹائپ یا ہیکن ات مجھے ہیٹروٹرائکس یا کیلپس فارمز ٹھیک کیلپس تھو تک امپورٹنٹ پوائنٹ یہ سا ہوں تک انٹرنس مجھے پریسٹ کن سات ہوں کوشچن پریسٹ جے کے بوزس مز تک انٹرنسس مز تک یہ پریسٹ ٹھیک یہ ونان یت سٹرکچرس متعلق پلانٹ باڈی متعلق پڑھان سیلنٹ فیچرس آف دا کنگ سیلنٹ فیچرس آف دا ایلگی امہ پہ پکو برو کن وچان ہسا ایلگی ان رپروڈکشن رپروڈکشن ان ایلگی رپروڈکشن ان ایلگی ایلگی اس تک مجھے رپروڈکشن گھنٹہ تریو طریقو آ گئی اس ویجٹیٹو رپروڈکشن ویجٹیٹو رپروڈکشن بیا گئی اس اسیکشوال رپروڈکشن بیا ہسا گئی اس سیکشوال رپروڈکشن ٹھیک ہے اس ویجٹیٹو رپروڈکشن سا بائی مینز آف فریگمنٹیشن گھنٹہ فریگمنٹیشن یعنی اس ات مجھے تھلس تک لکٹ لکٹ فریگمنٹس بنان سی فریگمنٹ پہ دیٹ گیوز رائز ٹو دا نیو تھلس دیئر فار ایگزامپل اگر بہت یولو تھرکس بنا یا سمایلو گائرا بنا کیس یولو تھرکس اگر یہ ڈویژن گھنٹہ ملٹی سیلولر فلامنٹس فارم اگر یہ فریگمنٹیشن گل گھن یوکن فار ایگزامپل زل گھن یوکن ام دنوے ہسا بنا لیٹر آن پہ نیو یولو تھرکس نو پلانٹ باڈی ہسا بنا یس اتھ ونان فریگمنٹیشن گھنٹہ تمہ پہ کر نظر تراوان رپروڈکشنس اسیکشوال رپروڈکشنس پہ اسیکشوال رپروڈکشن اٹ ٹیکس پلیس بائی مینز آف دا سپورس تو سپورس یت مزہ گوبر بہن دون قسمن ہند اکس قسمہ ونان زو سپورس بیس ونان ایپلانو سپورس یس لکھ اکس ونان زو سپورس تو بیس ہسا ونان ایپلانو سپورس ایپلانو سپورس ایپلانو سپورس تہ آو یہ پتہ کہ زو سپورس فنگین مز پم ہسا موٹائل فلیجلیٹڈ سپورس ایپلانو سپورس ایپلانو سپورس نان موٹائل تھن والڈ سپورس کلیئر چھا اس سے آگے بڑھتے ہم یہاں پہ سیکشوال رپروڈکشنس کن اگر نظر تراو سیکشوال رپروڈکشن ات مجھے ترین قسمن گھنٹہ نمبر فسٹ ونان ات مجھے آئسو گیمس ٹائپ آئسو گیمس ٹائپ آئسو گیمس ٹائپ ہسا کت مجھ کین ٹیک پلیس ان کیس آف کلامیڈو مونس کلامائیڈو مونس ٹھیک تمہ پہ پکان برو کن بیاکھ ہسا این آئسو گیمس ٹائپ این آئسو گیمس ٹائپ این آئسو گیمس ٹائپ آف سیکشوال رپروڈکشن اٹ کین ٹیک پلیس ان فیو سپیشیز آف کلامیڈو مونس فیو سپیشیز آف کلامیڈو مونس مز ہسا ہم گھنٹہ ٹھیک تمہ پہ گوبر مین ونان نمبر نیکسٹ سہ ہسا گئی او گیمس ٹائپ او گیمس ٹائپ او گیمس ٹائپ ہسا گھنٹہ فیکسس مز یا ولواکس فیکسس مز تھو تھی ایگزامپل ات مجھے او گیمس یت چونکہ یہ ڈسکس کرنے ضرورت کی یہ تو آپ لوگوں نے آلریڈی پڑھا ہے این ایس او گیمس دیر از نو مورفالوجیکل ڈسٹنکشن آئسو گیمس نو مورفالوجیکل ڈسٹنکشن این ایس او گیمس مورفالوجیکل ڈسٹنکشن او گیمس ٹائپ وین ون از ون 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 فیمل گیمیٹ از یوزلی لارج نان موٹائل میل گیمیٹ از سمال اینڈ موٹائل تک ونان او گیمس ٹائپ ایگزامپل تھو یت مز یاد چکو ٹھیک دس واز آل اباؤٹ the classification general characteristic features of thallophyta یا آپ یہ بھی کہہ سکتے ہو ایلگی کے متعلق بیٹا
اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ کَرو أسۍ ایلگیٖیِچ کَلاسِفِکیشَن. کَلاسِفِکیشَن آف ایلگی ترٛٮ۪ن کَلاسَن منٛز کَران أسۍ ڈِوایڈ. اَکھ ہَسا گوٚو کلوروفایسی، فیوفایسی اینٛڈ روڈوفایسی. یِمَن چھِ أسۍ کَمپیریٹِو سٹیڈی تہِ کَرو، الگ الگ تہِ سٹیڈی کَرو. سٹرٛکچَر وٕچھو أسۍ وارٕ پٲٹھۍ، اَصٕل پٲٹھۍ وٕچھو یِمَن ہٕنٛدۍ کیریکٹرسٹِک فیٖچَر نیکٕسٹ لیکچَرَس منٛز. ٹِل دٮ۪ن ٹیک کِیَر، خُدا حافِظ.